मोहतरम नाज़रीन, अस्सलाम वालेकुम। आप सबको नया साल मुबारक हो। फ़ोन इन प्रोग्राम डॉक्टर ऑनलाइन में आप सबका खैर मकदम है। 2020 तो चला गया और नया साल आ गया, लेकिन नाज़रीन, कश्मीर में रहने वाले लोगों के लिए नए साल का मतलब होता है चिले कलान। और जबकि कोविड पूरे साल भर से चल रहा है तो हमारे लिए तो डबल वहमी हो गई कि इससे लड़े या उससे लड़े। बसूरत हम यही कहेंगे कि घबराने की ज़रूरत नहीं है। अगर हम अपने कश्मीर की, अपने यूटी की बात करें तो हमने देखा कि हम ना सिर्फ कोविड से अच्छी तरह से लड़ सके, लेकिन अपने अंदर एक उम्मीद भी रख सके कि हमारे यहाँ के जांबाज डॉक्टर्स जो हैं वो आज भी हमारे लिए काम करने को और शाना बशाना हमारे साथ खड़े रहने को तैयार हैं। नाज़रीन, नए साल के इस पहले प्रोग्राम को हमने ख़ास बनाया है। हमने दावत एक ऐसे मेहमान को दी है जिसे हम ना सिर्फ कोविड वॉरियर, कोविड फाइटर, बल्कि हम उन्हें कोविड सर्वाइवर भी कहेंगे, क्योंकि उन्होंने खुद देखा कि ये आफत क्या थी। जिसे कहते हैं ना कि जो तन लागे सो तन माने। उन्होंने खुद देखा कि ये तकलीफ़ क्या है और शायद जो हमदर्दी उनके दिल में हमारे लिए, पेशेंट्स के लिए थी, वो दुगनी क्या 10 गुना ज़्यादा बढ़ गई। ज़्यादा बात ना करते हुए मैं डायरेक्ट चाहूँगी कि मैं अपने आज के मेहमान से आपका तारुफ करा लूँ। हमारे साथ आज हैं डॉक्टर नवीद नज़ीर शाह, प्रोफेसर एंड हेड डिपार्टमेंट ऑफ चेस्ट मेडिसिन, गवर्नमेंट मेडिकल कॉलेज एंड चेस्ट डिजीज़ हॉस्पिटल, श्रीनगर। डॉक्टर साहब, अस्सलाम वालेकुम। नया साल आपको भी बहुत बहुत मुबारक। आपको भी और सब नाज़रीन को भी मेरी तरफ से नया साल बहुत बहुत मुबारक। प्रोग्राम में आपका बहुत बहुत खैर मकदम। आपका नाम जो है ना तारुफ का मोहताज नहीं है, क्योंकि ये जो आफत हम पर आई, पूरी दुनिया पर आई, उसमें डेफिनेटली हम भी आए। तो आपका जो नाम है ये एक हाउस होल्ड नेम बन गया। आपकी मेहनत, आपकी लगन, और मैं तो कहूँगी कि आपने जो अब तक हासिल किया था अपने इस प्रोफेशन में, आपने इस तरह से वो लोगों को दे दिया कि हर ज़ुबान पे आपका नाम आ गया। तो डॉक्टर साहब, आज का जो ये प्रोग्राम है, फ़ोन इन प्रोग्राम है, जहाँ नाज़रीन जुड़ जाएंगे हमारे साथ टेलीफोन कॉल्स के ज़रिए। तो जब तक नाज़रीन जुड़ते हैं, हम आपसे डॉक्टर साहब कुछ बातें जानना चाहेंगे, क्योंकि आज का टॉपिक है आने वाला जो ये मौसम है, जो बल्कि चल रहा है चिले कलान का मौसम, क्योंकि हमारे लिए न्यू ईयर मीन्स चिले कलान। डॉक्टर साहब, कोविड और चिले कलान एक डेडली कॉम्बिनेशन क्या साबित हो सकता है हमारे लिए? देखिए, अगर हम विंटर की बात करें तो हम एक्सपेक्ट कर रहे थे कि विंटर में हमारे केसेस बढ़ेंगे, लेकिन अल्हम्दुलिल्लाह ऊपर वाले की मेहरबानी है कि हम देख रहे हैं कि हमारे जो नंबर ऑफ़ केसेस है एक तरीके से प्लेट्यू हुए हैं। यानी कि हम पिछले, अगर आप देखें, करीब एक महीने में हमारे कॉन्स्टेंटली अराउंड 250, 200, 300 के अराउंड ही केसेस पर डे डिटेक्ट हो रहे थे। हमारी एक्सपेक्टेशंस थी कि हो सकता है विंटर की वजह से ये ज़्यादा ना बढ़े, क्योंकि हम देखते हैं कि विंटर में हम ज़्यादातर अंदर ही बैठते हैं। पूरे अफराद खाना जो होते हैं वो एक ही कमरे में बैठते हैं सर्दी की वजह से, तो उसमें रिस्क ऑफ इन्फेक्शन जो है वो ज़्यादा ट्रांसमिट होने का ख़तरा रहता है। लेकिन मेरे ख्याल में लोग शायद SOPs को सही से फॉलो कर रहे हैं अंदर, तो हो सकता है ये एक वजह हो कि जिसकी वजह से हम देख रहे हैं कि जो जितना हम एक्सपेक्ट कर रहे थे कि इंक्रीज़ होगा, शायद नहीं हुआ है। तो हम आगे भी यही होप करेंगे कि नेक्स्ट 1-2 महीने जो हमारे ये विंटर के हैं, तो इसमें भी हम देखें कि ये ऐसा ही रहेगा और हम सब महफूज रहेंगे। ओके डॉक्टर साहब, अब इसमें 2 चीज़ें आती हैं। जो कोमॉर्बिड केसेस हैं, कुछ ऐसे भी लोग जैसे विंटर में जो छाती की तकलीफ़ होती है, उन पेशेंट्स के लिए तो ये बड़ा टफ टाइम, बड़ा चैलेंजिंग टाइम होता है। क्या उन पेशेंट्स के लिए जो हेल्दी नहीं हैं, जो ऑलरेडी चेस्ट डिजीज़ में मुब्तला हैं, जिनका इलाज चल रहा है, क्या उनके लिए, या उन पेशेंट्स के लिए जो कोविड से एक बार रिकवर कर चुके हैं, क्या उन 2 ग्रुप्स को अभी भी हम लोग वल्नरेबल समझें, ससेप्टेबल समझें? देखिए, ओब्वियसली हम देखते हैं कि जो ये कोमॉर्बिडिटी वाले होते हैं, वो डायबिटिक्स हो या किसी भी बीमारी में, ऐसी बीमारी में मुब्तला हो जिसकी वजह से हमारा इम्यून सिस्टम कमज़ोर हो या एल्डरली हो हमारे, जिनका इम्यून सिस्टम वैसे ही कमज़ोर होता है, तो उनमें हम देखते हैं कि कोविड की सीवियरिटी जो है वो ज़्यादा होती है। दूसरे आप बात कर रहे हैं कि कोविड रिकवर्ड है। कोविड रिकवर्ड यूजुअली हम देखते हैं कि मेजॉरिटी ऑफ देम, उनमें एंटीबॉडीज़ डेवलप हुई होती है और वो अच्छी खासी उनको प्रोटेक्शन देते हैं, तो वो रिलेटिवली एज़ कम्पेयर टू अदर्स प्रोटेक्टेड है अगेंस्ट ए सेकेंड बाउट ऑफ इन्फेक्शन। तो लेकिन जो कोमॉर्बिडिटीज़ हो, वो छाती के मरीज़ में मुब्तला हो या बाकी मरीज़ में मुब्तला हो, वो ओब्वियसली एक रिस्क फैक्टर बन जाता है कि उसमें कोविड की शिद्दत जो है वो ज़्यादा हो सकती है। उसके अलावा भी अगर विंटर रिलेटेड हम देखें तो जो भी हमारे COPD के पेशेंट्स होते हैं या एजमेटिक्स होते हैं, तो उनमें हम देखते हैं
کہ ونٹر میں جو سیویرٹی ان کی ڈیزیز ہوتی ہے یا اٹیکس کا ہونے کا اندیشہ ہوتا ہے وہ زیادہ بڑھ جاتا ہے. تو ان کو اس ٹائم احتیاط برتنے کی ضرورت رہتی ہے, کیونکہ پری ونٹر ہمارا پورا سال ہی کووڈ میں چلا گیا. اور جو یہ ریگولر فالو اپس پہ پیشنٹس آتے تھے وہ اپنے ڈاکٹر صاحبان کے پاس نہیں جا پائے فالو اپ کے لیے, تو یہ ایک اور رسک فیکٹر بن گیا ان کے لیے کہ ونٹر میں اگر خدا نہ خواستہ کوئی ایکسربیشن ہو گئی تو اس ٹائم ٹریٹمنٹ یہ بھی ہمارے لیے ڈیٹوریٹڈ کنڈیشن میں پہلے سے ہی ان کی ہیلتھ تھی بیکاز ریگولر چیک اپس ان کے نہیں ہوئے تھے. بالکل بالکل. اچھا ڈاکٹر صاحب اگر یہ کت کرو چونکہ تہ وچو یہ اوور آل سورے سناریو ان چارج آف دس ہول پینڈمک جو ہمارے یہاں پہ جو ویو تھی, سیویرٹی تو سمٹمز کیا یت کن پیشنٹن کیا میں بوزان ڈفر کران کن جائے کی سمٹمز کن جائے سیویر کیسز کن جائے ڈیتھ ریٹ زیادہ ڈیتھ ریٹ کم سنس یت یو ٹی مز کیا رود تہند تجربہ وز وز سیویرٹی اینڈ سمٹمز؟ وچو یس میجارٹی مز وچ کہ اٹ از آلموسٹ ورلڈ وائڈ سیم اراؤنڈ 80% پیشنٹس تمن یا بیمار ہند علاماتی یا تمن مائلڈ سمٹمز یم جسٹ وتھ سم سمٹمیٹک ٹریٹمنٹ رِزالو گژھان. 20% آف کیسز سمٹمز تو تر مز اراؤنڈ تمیک 15 to 20%, یعنی کہ 5% پیشنٹ تم یمن اس وچان کہ یہ سیویرٹی واریاہ اختیار کران تو تمن ICU یا ہائی ڈپینڈنسی وارڈزن ہز ضرورت پیوان. تو تمو مز تہ وچ پتہ اوور آل اراؤنڈ مارٹیلٹی اگر وچو یا ڈیتھ ریٹ ونان اٹس اراؤنڈ 1.5 to 2%. سو اٹ از کمپیریبل ٹو ریسٹ آف دا کنٹری, ایون مے بی ایون لیس دین what it was in the rest of the country or overall world statistics. So matlab agar is overall wucho ke it was better tolerated by people here in Kashmir and overall country as compared to western countries. So severity تو مطلب وہی جو 20-25% پیشنٹس ہوتے ہیں انہی میں سمٹمس آئے, اور اس میں بھی کچھ ہی پیشنٹس ہم دیکھے کہ جن کو پھر ICU کیئر کی ضرورت پڑی. اوکے, سیویرٹی اگر کم تھی تو بہت خوشی کی بات ہے, لیکن جو مینجمنٹ آپ کا تھا وہ بھی داد کا حقدار ہے. دا وے دا پیشنٹس وی آر مینیج ساری کرٹیکل پیشنٹس یا پازیٹیو پیشنٹس. اسی کے ساتھ ڈاکٹر صاحب پہلا کال آ گیا ہے, ہم کال لے لیتے ہیں. ہلو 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 السلام علیکم. جی السلام علیکم. اچھا جی سلام پیٹ اہن حظ فرمائیے بس سوال پنن. ہلو اچھا مثال پیشنٹ اکھ 40 years شام ییٚلہِ اژان چھِ کمرس منٛز أمِس چھِ یِوان خۄشک ژاس. اوکے ڈاکٹر صاحب تو یہ جو خۄشک ژاس یہ کوٗتاہ کال ووت حظ؟ مےٚ حظ باسان یُتھُے ونٹر چھُ گژھان شروع تیُتھُے چھُ أمِس گژھان یہ چھا ہر ؤری گژھان حظ؟ اہن حظ آ ہر ؤری. تو تُہۍ ہووٕ ڈاکٹر صٲبس وٕنیُک تام کٲنٛسی؟ اہن حظ آ ڈاکٹر صٲبس ہایو تہٕ تِمو دیُت دوا تہٕ مگر یہ چھُ گژھان فار دِ ٹایم بینگ چھِ أمِس گژھان فرق تہٕ بیٚیہِ چھُ گژھان رِپیٖٹ. وٕچھ یِم چھِ وَنان کہِ یِمن چھِ ونٹر یُتھُے ہر ونٹرس منٛز چھِ یِوان تہٕ یِمن چھِ گژھان یہِ ژاس شروٗع تہٕ کُنہِ خاص ٹایمس چھِ روزان یِمن. تہٕ ہو سکتا ہے یِم آسن ایلرجِک یا کولڈ ایلرجی ما آسہِ یِمن, چوٗنٛکہِ یُتھُے موسم چینج گژھان چھُ تہٕ تَمہِ وقتہٕ چھِ یِمن گژھان یہِ سمٹمز. تہٕ یِمن پَزِ ڈاکٹر صٲبس نِش گژھُن, تِمن ما کرن یِم کینٛہہ ٹیسٹ, ایکس رے ما کرن یا بیٚیہِ کانٛہہ ٹیسٹ ما کرن یہِ وٕچھنہٕ خٲطرٕ یا مُلاحظہٕ کرن. تہٕ انشاء اللہ اگرے یِمن یہِ ہر ؤری چھُ گژھان تہٕ تٔمِس ما تھاوان ڈاکٹر صٲب تیٚلہِ گۄڈے کانٛہہ میڈِسن ایز اے پرٛوینٹِو تھِنٛگ, تاکہِ یہِ سمٹمز گژھنٕے نہٕ ڈیولپ. کیازکہِ وقتی طور اگر یِم کینٛہہ دوا کھٮ۪ن تِم رُکاون أمِس دود مگر أنٛدرٕ کِنۍ روزِ دود أتی. اسلیے اگر یِم ڈاکٹر صٲبس نِش گژھن تِم کرن أمِس مُلاحظہٕ, ہو سکتا ہے یِمن ما چھِ ایلرجِک تکلیٖف, تیٚلہِ تھاوُن یِمن کینٛہہ پروٹیکٹِو دوا یُتھ نہٕ یِمن یِم سمٹمز گژھنٕے پتہٕ حظ. اوکے اوکے شکریہ ڈاکٹر صاحب. اچھا ڈاکٹر صاحب کو ات پہ پیو میں ضمن سوال یاد پرسسٹنٹ کف چھ روزان کٲنٛسہِ أسۍ تِمن ایکس رے تہِ کران یا میڈِسن چھِکھ دِوان یا اینٹی الرجنز آسان تِم چھِکھ دِوان, مگر تِم چھِ اکثر ونان کہ سُہ چھُ بد پرہیزی أمِس گژھان. اتھ چھا کھٮ۪نس چٮ۪نس منٛز تہِ پتہٕ پیوان ریگولرلی کینٛہہ پرہیز کرُن یتھ موسمس منٛز خاص کر ایلڈرلی پیشنٹن منٛز؟ کف اگر أسۍ وٕچھو کف چھُ اکھ سمٹم اکھ واریاہن تکالیفن ہُنٛد. اگرے چھاتہِ ہُنٛد کانٛہہ تہِ تکلیٖف آسہِ تتھ منٛز چھُ یوٗجولی آسان کف سمٹم. اِوٕن اگرے أسۍ باقٕے کینٛہہ تکلیٖف تہِ وٕچھو یِمو منٛز سۭتۍ کف چھُ ایگریویٹ گژھان. یعنی اگرے چھاتہِ ہُنٛد کانٛہہ مریض آسہِ, کٲنٛسہِ ایلرجِک تکلیٖف آسہِ, استھما آسہِ, COPD آسہِ,
یا خدا نخواستہ کینٛہہ وٕلٹہٕ تکلیٖف چھُ آسان لنٛگ کینسر چھُ آسان کف چھُ اکھ سِمٹم آسان یا انفیکٹِو تکلیٖف یِم أسۍ آسان چھِ وایرل ٲسۍتن بیکٹیریل آسان تِمن تہِ چھُ آسان یہِ کف اکھ اِمپاٹنٹ اکھ سِمٹم یا امہِ علاوٕ کٲنٛسہِ چھُ آسان رِفلکس ڈِزیٖز یعنی میادُک تکلیٖف چھُ آسان تٔمِس چھُ ژوٚک آب کھسان ہیوٚر یہِ تہِ چھُ اکھ کاز اکھ آسان کف یا کینٛہہ ادوِیا چھِ أسۍ تِم کھٮ۪وان یِم ہارٹٕکۍ چھِ آسان یا باقین تکالیٖفن ہِنٛدۍ چھِ آسان تِمن تہِ چھُ آسان سایڈ اِفیکٹ کف اسلیے کف چھُ اکھ براڈ ٹٔرم اکھ تہٕ ییٚمیُک کاز ہیٚکہِ کینٛہہ تہِ ٲسِتھ اسلیے بِفور تتھ ٹریٖٹمنٹ کرنہٕ برونٛٹھ چھُ اَسہِ گۄڈٕ وٕچھُن کہِ أمِس بیسِکلی کاز کیاہ چھُ امہِ ژاسہِ ہُنٛد تہٕ یُتھُے أسۍ تتھ تہس پٮ۪ٹھ واتو کہِ چھُ کیاہ وجہ تمہِ سۭتۍ گژھِ پتہٕ أمِس پراپر ٹریٖٹمنٹ. بیاکھ اکھ کالر جُڑیو اَسہِ سۭتۍ. ہیلو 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 السلام علیکم. جی السلام علیکم. کہاں سے بول رہی ہیں آپ؟ نام بتائیے. میم میرا نام ہمارا صوفیہ, میں رنگریز سری نگر سے ہوں. جی جی سوال پوچھیے. جی میرا فادر 45 اس کی ایج ہے. جی تو اس کو جو تمزا کی چھت خراب واریاہ چیز خراب کی تمس دم ہیو گژھان. ایج کیا ووٚنوٕ تۄہہِ؟ ایج از 45 to 50. 45. تُہۍ چھِو وَنان کہِ یِمن چھُ دم گژھان یِمن کوٗتاہ کال ووت حظ یہِ گژھان تکلیٖف؟ 5-10 دۄہ حظ گٔے. بس امہِ برونٛٹھ چھا بِلکُل ٹھیٖک؟ أمِس حظ چھِ گژھان منٛزٕ منٛزٕ خراب مگر واریاہ زیادٕ خراب چھِ أمِس گژھان. سموکر چھا یِم؟ سموکر یس. تہٕ بیٚیہِ کینٛہہ تکلیٖف ما چھُ امہِ علاوٕ کینٛہہ بیٚیہِ ہارٹُک کینٛہہ اہن تکلیٖف؟ حظ آ تھایرایڈ چھِ. اچھا بیٚیہِ ما چھِ کینٛہہ تکلیٖف حظ؟ نہ حظ نہ. وٕچھ یہِ چھا ونٹرس منٛز ہر ؤری ونٹرس منٛز گژھان یِمن؟ اہن حظ آ اہن حظ آ. تہٕ وٕچھِو یِم چھِ سموکر 45 to 50 years چھِ یِمن ایج تہٕ تھایرایڈس سۭتۍ چلو سُہ چھُنہٕ اتھ واٹھ کِہیٖنۍ تھاوان مگر یِم چھِ سموکر تہٕ موسٹ پرابلی یِم چھِ ؤریس منٛز ونان یِمن چھِ روزان منٛزٕ منٛزٕ چٲرۍ کران ونٹرس منٛز چھِ یہِ زیادٕ گژھان تہٕ موسٹ پرابلی یِمن ما آسہِ برونکایٹس ڈیوٗ ٹُو سموکِنگ تہٕ اتھ چھُ بہتر تہٕ افضل یِہوے کہِ اگر تُہۍ گۄڈٕ سِگریٹ تراونٲیِون یِم تۄہہِ فادر صٲب چھِ تہٕ تمہِ پتہٕ اگرے ڈاکٹر صٲبس نِش گٔژھِو تِم کرن اتھ مُلاحظہٕ تِم وٕچھن سِگریٹو سۭتۍ کۭژاہ چھِ اتھ خرٲبی گٔمٕتۍ لنگسن یِمن یہِ پلمری فنکشن ٹیسٹ اکھ کرنہٕ یا ایکس رے اکھ کرنہٕ تمہِ سۭتۍ تہِ وٕچھو کہِ لنگسن کۭژاہ چھِ خرٲبی گٔمٕژ سِگریٹو وجہ سۭتۍ تہٕ تمہِ سۭتۍ یی پتہٕ کینٛہہ دوا أمِس تھاونہٕ ییٚمہِ سۭتۍ انشاء اللہ یِمن سمٹمز تہِ روزن پتہٕ کنٹرولس منٛز. شکریہ. ایک اور کالر جڑ گئے ہیں ڈاکٹر صاحب ہمارے ساتھ. جی ہیلو. ہیلو السلام علیکم. جی السلام علیکم. بہٕ چھُس حظ بانڈی پورہ پٮ۪ٹھ امتیاز احمد جناب. جی امتیاز صٲب پرژھِو پنُن سوال. آ مےٚ حظ گٔے پٔتِم 2 ؤری لگ بگ چیسٹ واریاہ خراب حظ. پتہٕ گوٚوُس بہٕ کھسان سرینگر أمِس کاوُسا کلینِک حظ تہٕ تتہِ کوٚر حظ بہٕ تِمو مطلب تِمو لیوٗکھ سُہ ایلرجِکل استما چھِ مےٚ. اچھا. پتہٕ حظ اوسُس بہٕ انہیلر وِنہیلر استعمال کران تہٕ سُہ نشہِ منٛز دوا شوا تہِ چھکان حظ. اچھا. تہٕ تِمو حظ کوٚر مےٚ سُہ ویکسیٖن تہِ تتہِ حظ سُہ یُس ویکسیٖن چھِ کران مگر فرق گٔے نہٕ مےٚ ٹوٹلی حظ کِہیٖنۍ. آز برونٛہہ رٮ۪تھ حظ گٔے مےٚ بیٚیہِ چھٲتۍ خراب واریاہ زیادٕ حظ یعنی کہِ بہٕ آوُس پازٹِو تہِ پتہٕ قرار دِنہٕ تہٕ پتہٕ کوٚرُکھ مےٚ تِمو علاج ولاج حظ گوٚو مےٚ آز چھِ مےٚ تھوڑا فرق مگر خۄشِک ژٲس چھِ مےٚ وٕنہِ تہِ یِوان حظ. وٕچھِو یُس تۄہہِ ڈاکٹر صٲبن یہِ انہیلر وغیرہ اوس یا نستہِ ہُنٛد سپرے اوسُن تھوٚمُت یہِ چھُو تُہۍ مُستقل کران کِنہٕ یہِ چھُ تۄہہِ بنٛد کوٚرمُت حظ؟ یہِ حظ اوسُس بہٕ کران 7 دسمبر تام اوسُس بہٕ کران یہِ مُستقل حظ. 7 دسمبر گٔے مےٚ بیٚیہِ حظ زبردست چھٲتۍ بہٕ ہیوٚکُس نہٕ تور پتہٕ وٲتِتھ حظ یِمن دۄہن منٛز کِہیٖنۍ حظ. اچھا وٕچھِو امتیاز صٲب یِم چھِ 2 الگ الگ تکلیٖف یِم تۄہہِ ؤنوٕ اکھ اوس تۄہہِ چھٲتۍ چھو تۄہہِ واریاہ کالہٕ پٮ۪ٹھ خراب کنٹِنیوسلی روزان تہٕ اگرے تۄہہِ ڈاکٹر صٲبن تتہِ ٹیسٹ وغیرہ چھِ کٔرمٕتۍ تہٕ تِمو چھُ ڈِکلیئر کوٚرمُت کہِ یہِ چھُ ایلرجِک استما تہٕ اتھ خٲطرٕ اگر تۄہہِ ڈاکٹر صٲبن نستہِ ہُنٛد سپرے تہٕ یہِ انہیلر وغیرہ چھُنہٕ تھوٚمُت یہِ چھُ اکھ لانگ ٹٔرم ٹریٖٹمنٹ اکھ یہِ ہیٚکِو نہٕ تُہۍ یِتھ پٲٹھۍ کٔرِتھ کینٛہہ کہِ تۄہہِ گوٚو مطلب 10-15 دۄہ کوٚروٕ تۄہہِ یوٗز تمہِ پتہٕ گٔے فرق تہٕ پتہٕ ترٛووُ تۄہہِ. یہِ چھُ اکھ امیُک مقصد چھُ بیسِکلی یُس یہِ ایلرجِک استما امہِ سۭتۍ چھُ آسان نستہِ پٮ۪ٹھے ؤنۍتو تُہۍ شِشنیرِس تانۍ اکہِ قٕسمُک اکھ ورم اکھ کھوٚتمُت تہٕ انہیلر یُس چھُ یہِ چھُ پیٚوان تھوڑا زیٖٹھِس ٹریٖٹمنٹس تانۍ استعمال کرُن ییٚمہِ سۭتۍ یہِ أنٛدرِم یہِ بیسِک ورمُک تکلیٖف چھُ سُہ گژھِ تمہِ سۭتۍ ختم. اسلیے یِتھ پٲٹھۍ چھُنہٕ تۄہہِ یہِ رُکاوُن منٛز باگ ٹریٖٹمنٹ کینٛہہ ییٖتِس کالس تُہۍ ڈاکٹر صٲبس نِش واپس گٔژھِو تیٖتِس کالس پزوٕ تۄہہِ یہِ کنٹِنیوس تھاوُن. بیاکھ یُس تُہۍ ونان چھِو کہِ اتھ دوران گٔیوٕ تُہۍ پازٹِو تہِ ڈِکلیئر تہٕ سُہ چھُ الگ تکلیٖف سُہ چھُ وایرل تکلیٖف تمہِ سۭتۍ چھُ پاسبلٹی کہِ تمہِ سۭتۍ یۄس تۄہہِ بیسِک تکلیٖف چھُ تمیُک سِمٹمز ما گژھن تمہِ وقتہٕ انکریٖز پہن مگر الحمدللہ اگرے تۄہہِ یوٗتاہ ٹایم چھُ وۄنۍ گوٚمُت تمہِ پتہٕ تُہۍ چھِو رِکور تہِ گوٚمُت کووِڈ نِش تہٕ تمیُک چھُنہٕ وۄنۍ کانٛہہ اثر روزان امہِ پتہٕ مگر یۄس تۄہہِ بیسِک تکلیٖف چھُو تٔمِس ڈاکٹر صٲبن یُس تمیُک ٹریٖٹمنٹ چھُ تھوٚومُت یہِ چھُ تھوڑا لانگ ٹٔرمس پٮ۪ٹھ نیُن حظ تہٕ تمے سۭتۍ گژھِ تۄہہِ انشاء اللہ امہِ سۭتۍ پتہٕ یِم بیسِک یۄس ژاسہِ ہُنٛد یا شانش چھِ یا زُکام چھُ کران تمیُک تکلیٖف گژھِ تۄہہِ پتہٕ کنٹرولس منٛز تہٕ پتہٕ کرِ ڈاکٹر صٲب اتھ وارٕ وارٕ پتہٕ دوہس ڈوز تہِ کم حظ.
डॉक्टर साहब एक बार फिर हम लोग कोविड पर आ जाते हैं, तो प्रेजेंट सिचुएशन जो हम देख रहे हैं थोड़ा सा कहीं कहीं लग रहा है कि कंट्रोल में है, लेकिन एक डर भी बना हुआ है कि कहीं फिर से स्पाइक ना कर जाए। सुनने में आता है कहीं पे नए ट्रायल्स देखे गए, 4 पेशेंट आए, या फॉरेन ममालिक में ये बैरूनी ममालिक में ये फिर से हो गया। क्या ऐसा कोई खतरा, ऐसा कोई खदशा आप देख रहे हैं? देखिए, पहले तो एक गुड न्यूज़ आज ही आई है कि एक वैक्सीन जो है वो अप्रूव हुआ है। तो जब तक हमारे पास ये इफ़ेक्टिव एक वैक्सीन नहीं आता है हम तब तक हमें इस वायरस के अगेंस्ट एक ही चीज़ है, वो है एहतियात। वो ये वाली स्ट्रेन हो या वो म्यूटेंट स्ट्रेन की बात हो रही है जो फॉरेन कंट्रीज़ में कहीं पाया गया है, या पूरे अब इंडिया में भी हमारे मुल्क में भी काफ़ी केसेस डिटेक्ट हुए हैं जी म्यूटेंट वायरस। लेकिन अगर हम एहतियात की बात करें तो वो तो पुराने वायरस के अगेंस्ट भी यही था, वो आज भी यही है कि हमें फिजिकल डिस्टेंस मेंटेन करनी है, सोशल गैदरिंग्स अवॉइड करनी है, मास्क यूज़ करना है। वैक्सीन से भी ज़्यादा कारगर मास्क ही है। बिल्कुल, वो तो फिर बात आती है कि नए वैक्सीन जो है, ये वैक्सीन नए वाले अगर इनकी म्यूटेंट स्ट्रेन इसके अगेंस्ट इफेक्टिवनेस होगी कि नहीं होगी, तो देयर आर ऑल क्वेश्चंस जिसके अभी किसी के पास डेफिनेटिव आंसर्स नहीं है। तो हमें एहतियात ही ज़्यादा ज़रूरी है जिससे हम इस वायरस या कोई भी वायरस हो उसके अगेंस्ट हम फाइट कर सकते हैं। अगर आप ये सेकंड स्पाइक की बात करें, या ये वहीं पे हुआ है जहाँ पे गार्ड लोअर हुआ है, यानी कि लोगों ने एहतियात लेना बंद किया, तो उसी की वजह से ये फिर वापस फैल गया और स्पाइक हो गया केसेस का। दूसरी बात आती है हर्ड इम्यूनिटी की। जैसे लोग इन्फेक्ट होते रहते हैं तो उनमें अंदर इम्यूनिटी डेवलप हो जाती है। तो अगर हम जो हमारी श्रीनगर डिस्ट्रिक्ट में अगर हम बात करें तो एक सर्वे जो हमारे यहाँ हुआ था, हमारे कॉलेज ने किया था, वो उसमें हमने देखा कि 40% ऑफ पीपल जो है उनमें एंटीबॉडीज डेवलप हो चुकी है। तो वो ठीक भी हो गए, बिल्कुल हुआ भी था। कुछ लोग ऐसे भी थे उसमें जिनको पता भी नहीं था कि हम कोविड में इन्वॉल्व थे। तो ये सो वी आर हेडिंग टुवर्ड्स सॉर्ट ऑफ हर्ड इम्यूनिटी। तो फिर उसके बाद जब वैक्सीन भी आएगा तो हमें अच्छी खासी प्रोटेक्शन मिल सकती है और हम प्रोटेक्टेड रह सकते हैं। लेकिन उसका मतलब ये नहीं है कि हमें जो बेसिक प्रिकॉशनरी एडवाइजरीज हैं इस टाइम उन पे हम अमल करना छोड़ दें। वही एक हमारे जो है हमारे साथ ही अभी रहने वाला है। एक और कॉलर जुड़ गया है, डॉक्टर साहब कॉल ले लेते हैं। हेलो, अस्सलाम वालेकुम जी। अस्सलाम वालेकुम। बोस आदिल सब लाल बदर पे वनी वारिफ सब सवाल पन मे छी सवाल बोस शामन बतस खवान मे छ तस खतरनाक तस जमा मे छ बोस मे छ कंट्रोल गसान मे छ वोमेट यवान तस ये तो अमी वक्त यो तो ये तुझे क्या खवान छ तो तमी वक्त यो चास यवान जनाब शामन बतवीज। अच्छा, शांश वगैरह मश खसान ना गठ वगैरह मश टाइम वक्त गसान खन वक्त आना थोड़ा छ गसान। मतलब अगर तुम सुबह छो खवान क्या या दोपहर छो खवान तम वक्त छ गसान क्या ना तमी छ हल्का जवान शाम में छ गसान खतरनाक प्रॉब्लम। अच्छा, म्याद वगैरह मश तो चकान क्या बात आना म्याद की शो छु जी। देखिए, हम पहले भी बात कर रहे थे कि रिफ्लक्स की बात है, तो एक ये पॉसिबिलिटी भी हो सकती है कि यम युत खवान एसिडिटी छ गसान तो तम वक्त छ गसान, या यमन छ कस इत पे गसान कि कह बत फुल के खवान छ कह छ गसान शहरक में तम प्रेसिपिटेट गसान चास। इसलिए यमन पे डॉक्टर साहबस निश गसन, अख म्याद किस डॉक्टर साहबस निश गसन, तिम करन अमिस युस म्यादक प्रॉब्लम छ यमन तम खतर थन के दवा। अगर तम रिजॉल्व गो यमन ठीक, अगर नहीं तेली हेकन यम कस चेस्ट फिजिशियनस निश गसित तिम करन यमन एग्जामिन तो तम पत इंशाल्लाह वुशो बे कह वजह मश यमस आसिन तो तेल गस ट्रीटमेंट यमन। ओके, एक और कॉलर जुड़ गया है हमारे साथ। हेलो जी। अस्सलाम वालेकुम जी। अस्सलाम वालेकुम। वालेकुम अस्सलाम जी। एक्चुअली ना मेरी मम्मा थी। नाम बताइए प्लीज, आप कहाँ से बोल रहे हैं? मेरा नाम बर्डे सोरा जी। जी, मेरी मदर जो है जी उनको एक्यूट इन्फेक्शन है, चेस्ट में बहुत खांसी आ जाती है। ओके। और वो दवा लेती है ऑगमेंटिन जी 625 जी जी। तो बताया अब उन्होंने 2-3 हफ्ता खाया, मतलब दवा इंजेक्शन किए उन्होंने जी, तो उससे आराम नहीं हुआ? नहीं। देखिए, उसके अलावा और भी कोई प्रॉब्लम है? ये तो खांसी आती है उनको ना पहले H1N1 का इन्फेक्शन था। जी। नहीं, इस टाइम आप जो कह रहे हैं इस टाइम क्या क्या प्रॉब्लम है उनको? एक तो खांसी आ रही है और थ्रोट इन्फेक्शन था, मगर वो हो गया ठीक। जी
تو اس ٹائم صرف کھانسی کی پرابلم ہے. جی جی جی. دیکھیے یہ کہہ رہے ہیں کہ مطلب یہ تو پہلے وہیں سے ڈائگنوسس کر رہے ہیں کہ انفیکشن ہے. H1N1 کب ہوا ہے ان کو؟ پہلے ہو سکتا ہے پہلے ہوا. یہ تو ایسی انفیکٹو چیزیں ہیں جو ایک بار دوائی کھا لی یا کچھ ٹائم کے بعد ریزالو ہو جاتی ہے. اگر بیکٹیریل انفیکشن بھی ہے تو اس میں بھی اینٹی بایوٹک کافی لیا ہے. آگمنٹن کی بات کر رہے ہیں تو 3 ہفتے یہ کہہ رہے ہیں کہ مطلب اتنا تو کوئی سیویئر انفیکشن نہیں ہوتا ہے کہ اتنا 625 3 ہفتے کی ضرورت پڑے. تو ہو سکتا ہے ان کا 2 پاسبلٹیز ہے، یا ان کو کوئی اور تکلیف ہے جو پریسپیٹیٹ ہوا ہے انفیکشن سے، یا کسی مریض کو ایسا رہتا ہے کہ انفیکشن تو چیسٹ کا ختم ہو جاتا ہے لیکن ڈیو ٹو انفیکشن ختم ہونے کے بعد انفلیمیشن کی وجہ سے کھانسی بدستور رہتی ہے. تو اس کے لیے الگ پھر ٹریٹمنٹ ہے. لیکن یہ شاید بائسڈ ہیں کہ ہمیں شاید کنٹینیوسلی انفیکشن ہے، تو ان کو ڈاکٹر صاحب کے پاس جانا چاہیے. وہ ان کو ایگزامن کریں گے تو ہو سکتا ہے کچھ اور میڈیسن اپارٹ فرام اینٹی بایوٹک تو وہ دے کے ان کا جو بیسک یہ پرابلم ہے کھانسی کی وہ ریزالو ہو جائے گی. لیکن ڈاکٹر صاحب کھانسی کی اگر ہم بات کریں تو ہم اپنے گھروں میں بھی دیکھتے ہیں جو ہمارے بچے ہوتے ہیں یا بزرگ ہوتے ہیں، ان کی کھانسی کا بھی جب ہم علاج کرنا شروع کرتے ہیں، چاہے 5 دن کی دوائی دے دیں، 7 دن کی دوائی، کف بہت وقت لگتی ہے ٹھیک ہونے میں، 15 دن لیتی ہے، 20 دن لیتی ہیں، اور ہمیں لگتا ہے کہ وہ چھاتی تھک جاتی ہے، وہ سانس نہیں لے پاتا ہے. بچہ ہے تو وہ کئی دنوں تک دوڑ نہیں پاتا ہے، کھیل نہیں پاتا ہے. یہ کیا ریزن رہتا ہے؟ کیا اس میں ایکس رے کرانا یا باقی ٹیسٹ کرانا ضروری ہوتا ہے؟ نہیں، دیکھیے آپ نے بہت اچھا سوال پوچھا کہ یہ کھانسی جو ہے یہ ایک سمٹم ہے. بیسیکلی اگر کسی بھی پیشنٹ کو انفیکشن ہوتا ہے کسی بھی چیز کا، وہ وائرل ہو، بیکٹیریل ہو یا الرجک پیشنٹ ہو، تو ایک بار اگر اینٹی بایوٹک سے ان کا انفیکٹو پارٹ جو ہے وہ ختم ہو گیا تو لیکن جو میں انفلیمیشن کی بات کر رہے تھے، انفلیمیشن جو لنگس میں یہ پرسسٹنٹ رہتی ہے تو اس کو ریزالو ہونے میں تھوڑا سا ٹائم لگ جاتا ہے. تو ڈیو ٹو دیٹ اریٹیشن پیشنٹ کو ایک کھانسی رہتی ہے. اگر آپ بچوں کی بات کریں، بچوں کی ایئر ویز جو ہوتی ہے وہ ویسے ہی نلیاں بہت کم نیرو ہوتی ہے، تو تھوڑا سا انفلیمیشن، تھوڑا سا انفیکشن اس کو پوری طریقے سے اوبسٹرکٹ کرتی ہے اور اس کے انفیکٹو یا سویلنگ کی وجہ سے اس کے سمٹمز میمک کرتے ہیں جیسے ایک استھما کے پیشنٹ کو ہوتے ہیں. تو ان پہ پھر ان دا فارم آف نیبلائزیشن یا باقی چیز میڈیسن کی فارم میں دینا پڑتا ہے. تو اس سے ان کی نلیاں جو ہے وہ کھل جاتی ہیں اور اس کے بعد جو یہ سویلنگ ہے اس کو ٹائم لگتا ہے سبسائڈ ہونے میں. تو اٹ ٹیکس اراؤنڈ ٹائم. تو اس میں بار بار اینٹی بایوٹک کھانے کی ضرورت نہیں، گھبرانے کی ضرورت نہیں. یعنی دوائی کا کورس پورا کر لیجئے جتنا ڈاکٹر صاحب نے دیا ہے، اس کے بعد کچھ دیر احتیاط میں رہ کر ویٹ کریے. بالکل، اس میں نہیں، کھانسی کے لیے تو ہم سمپٹمیٹک ٹریٹمنٹ دے سکتے ہیں اس کھانسی میں، لیکن ہم اکثر دیکھتے ہیں کہ لوگ کنٹینیوسلی اینٹی بایوٹکس کا غلط استعمال کرتے ہیں. تو سوہکبس رکویت پتہ یسی بہا اس نوان سٹیم نوانس نیبولائز سچ روزان شاید مفید. That is better than other forms of medicines. Okay. ڈاکٹر صاحب ہم مزید بات کریں گے لیکن ایک کالر جڑ گئے ہیں ہمارے ساتھ. ہلو ہلو جی السلام علیکم. جی السلام علیکم. نا ون تو بے کت پہ چھو تھی؟ شکیلا کولگام پہ. ونیو شکیلا جی سوال پن پرژھو. نکاح پڑھن امس ایلرجی گژھان بار بار پھٹس، امس مچھس تہ گژھان زیادہ آز تہ ملکی ہند مت چھتن امس ایلرجی گژھان پرٛٮ۪تھ ساتہٕ. اچھا انفیکشن گژھان ہٹس نا واریاہ. امس گٔے 5-6 ؤری، امس دوا تہ واریاہ، امس چھنہٕ گژھان فرقٕے. وٕچھو یِم چھا مستقل 5 ؤریو پٮ۪ٹھ دوا کھٮ۪وان کِنہٕ یِم چھِ تمہِ وقتہٕ دوا کھٮ۪وان یُتھُے یِمن تکلیف چھُ گژھان؟ نہ حظ سر، امس چھِ مٔنٛزۍ کُنہِ ساتہٕ گژھان، کُنہِ ساتہٕ مگر مچھامس چھُ امس زیادٕ گژھان. آز چھُ گژھان ونٹرس تھوڑا مگر مچھامس زیادٕ. آز چھِ پھٹس گژھان امس زیادٕ ایلرجی خٲطرٕ کینٛہہ کانٛہہ تہِ مت چھیتن توتہِ گژھان امس پھٹس ٹیسٹس تہِ گژھان انفیکشن. ٹھیک چھُ حظ. وٕچھو اکھ کتھ ونہٕ بہٕ، یہِ چھُ اکھ اصل پلیٹ فارم اکھ یُس اَسہِ ایلرجک تکلیف چھُ آسان یوٗجؤلی یہِ چھُ آسان پٔرمننٹ اکھ تکلیف اکھ. بالکل صحیح. سمٹمز ٲسۍتن اتھ کُنہِ تہِ وقتہٕ یِوان ییٚمہِ وقتہٕ أمِس ایکسپوجر چھِ گژھان تتھ چیٖزس ییٚمہِ سۭتۍ یہِ ایلرجک چھُ، امہِ وقتہٕ چھِ أمِس سمٹمز ٹرگر گژھان. مگر یُس یہِ ایلرجک تکلیف چھُ آسان یہِ چھُ آسان بیسِکلی أنٛدرَے یُس کنٹِنیوسلی آسان چھُ أتی. یِتھ پٲٹھۍ اَسہِ بلڈ پریشرُک مریض چھُ، یِتھ پٲٹھۍ شُگرُک مریض چھُ، أمِس روٗزۍ تن دوا سۭتۍ شُگر کنٹرول
کنٹرولس مز یا پریشر کنٹرولس مز مگر دود تکلیف اتھی یتھے پہ الرجک ہند تکلیف تہ یہ کنٹینیوسلی آسان تو مگر ٹرگر یم سمٹمز گژھان یہ کنس پریسپٹیٹ گژھان کنس گئی گرد کنس گو ٹھنڈ چیز ٹھنڈ ہوا گو مشک گو یا تمہ سۭتۍ أمِس ٹرگر گژھان مگر امیُک مقصد تہِ گژھِ آسُن یُتھُے کہِ یُس أمِس بیسِک تکلیف چھُ سُہ گژھِ روزُن کنٹرولس منٛز یِم چھِ وَنان کہِ یِمن چھُ ماسیمس منٛز گژھان زیادٕ تکلیف یا ونٹرس منٛز چھُ تھوڑا یِمن ایگریویٹ گژھان یِم سمٹمز یِمن ما آسہِ تمہِ وقتہٕ تمن چیزن ہُنٛد ایکسپوجر زیادٕ گژھان ییٚمہِ سۭتۍ یِم ایلرجک چھِ تہٕ اگرے وۄنۍ أمِس کانٛہہ ڈیفنِٹ اکھ سیٖزن اکھ چھُ تمہِ وقتہٕ گژھان یہِ وٕچھ گۄڈٕ ڈاکٹر صٲب کرن أمِس مُلاحظہٕ تِم وٕچھن کتھ مقدارس منٛز چھِ أمِس ایلرجک کتھ مقدارس منٛز چھِ سمٹمز ایگزامنیشن کٔرِتھ یا ٹیسٹ کٔرِتھ تہٕ تِمے کرن پتہٕ ڈِسایڈ کہِ أمِس چھا یہِ پوٗرٕ راوُنڈ دَ یِیر دوا کھیوٚن یہِ دود کنٹرولس منٛز تھاونہٕ خٲطرٕ یا کُنہِ أتھۍ سیٖزنس منٛز ییٚمہِ وقتہٕ أمِس یہِ پرابلم گژھان چھِ چوٗنٛکہِ یُس أسۍ اینٹی ایلرجک تہِ چھُ اَسہِ بنومُت تِتھ پٲٹھۍ کہِ أسۍ چھِ اوور د کاونٹر گژھان تُلان اینٹی ایلرجک تہِ کھٮ۪وان امہِ سۭتۍ چھُ پتہٕ اکھ دود تتھ لیولہِ پٮ۪ٹھ واتان ییٚمہِ وقتہٕ أمِس پتہٕ یہِ اینٹی ایلرجک تہِ چھُنہٕ اثر کران کِہیٖنۍ اس لیے بہتر چھُ کہِ أسۍ نِمو پرٛوینٹِو میڈِسن یِم سِمٹمزٕے دِمو نہٕ یِنہٕ نہ کہِ أسۍ کرو پتہٕ اکھ دود بڑِ تتھ لیولہِ پٮ۪ٹھ کہِ ییٚتنس پتہٕ کنٹِنیوسلی پیٚیہِ کانٛہہ تیُتھ دوا کنٹِنیوسلی کھیوٚن یِتھ کٔنۍ زن اکثر أسۍ وَنان چھِ کہِ اگر گردٕ سۭتۍ گژھان چھُ تہِ ایوایڈ کٔرِو یا کینٛہہ لیڈیٖزن چھُ گژھان فیوٗمز رنان رنان چھُ تِمن باسان سُہ دم یا ژاس ایوایڈ چھُ کرُن بِلکُل یِم ٹرٛگرِنٛگ فیکٹٲرٕس چھِ تِم ہٮ۪کن یِم ایوایڈ تہِ کٔرِتھ وۄنۍ کینٛہہ چیٖز چھِ آسان یِم نہٕ ایوایڈیبٕل چھِ آسان کِہیٖنۍ تِمن ہٮ۪کو پتہٕ ایڈوایس کٔرِتھ کینٛہہ میڈِسن ییٚمہِ سۭتۍ تِمن یِم کنٹرول سمٹمز تہِ روزان بیٚیہِ پنُن دود تہِ روزِ کنٹرولس منٛز. بالکل صحیح. ایک اور کالر جڑ گئے ہیں ہمارے ساتھ. ہلو ہلو جی السلام علیکم. جی السلام علیکم. میں ڈاکٹر صٲبس سۭتۍ کتھ کرٕنۍ. بالکل ضروٗر کٔرِو. فون کران کانٛہہ بہٕ زن کر یورٕ ایٹینڈ مےٚ چھِ اکھ زٕ کتھٕ کران تِژھ ناو ؤنِو تُہۍ پنُن. تسلیٖما. مےٚ چھِ پتہٕ تِژھ گٔٹھ گژھان زِ مےٚ چھُ اوٚش تہِ پھٹان بہٕ چھس نہٕ پتہٕ کتھٕے ہٮ۪کان کٔرِتھ یا یِتھ پٲٹھۍ تہِ برونٛٹھ کنہِ آسہٕ کٲنٛسہِ سۭتۍ کتھ کران تہٕ پتہٕ زٕے ترٛےٚ کتھٕ کٔرِتھ گژھان خطرناک گٔٹھ تیُتھ تِژھ چھِ پتہٕ ژاس تہِ یِوان اوٚش تہِ پھٹان تیُتھ پتہٕ چھس بہٕ کتھٕے بنٛد کران مےٚ چھُ پتہٕ ہٹِس تہِ گژھان تمہِ سۭتۍ سُہ سخت لگان ہیوٗ دگ ہی گژھان بہٕ چھس دپان مےٚ کیٛاہ دٔلیٖل چھےٚ یہِ گژھان پتہٕ ژاس تہِ یِوان خۄشک. یہِ کوٗتاہ کال ووتُس تۄہہِ گژھان حظ؟ یہِ حظ ووت واریاہ کال گژھان. نہ واریاہ کینٛہہ ؤری واد چھا اتھ گٔمٕتۍ کِنہٕ یہِ چھُ ریٖسنٹ؟ نہ نہ اکھ زٕ ؤری گوٚوُم یِتھے پٲٹھی گژھان. یہِ چھا پوٗرٕ ؤری کِس ؤرۍیَسٕے روزان کتھ کرنہٕ وقتہٕ؟ یُتھُے کتھ کر یا کینٛہہ کر فون تُلہٕ اتھس کیٚنٛہہ تمہِ وِزِ. یِم چھِ وَنان کہِ یِمن چھُ کنٹِنیوسلی یہِ 2-3 ؤرۍیو پٮ۪ٹھ آسان یہِ کتھ کرنہٕ وجہ سۭتۍ چھُ یِمن گژھان تہٕ ٹیلیفون کرنہٕ سۭتۍ چھُ گژھان تہٕ یِمن چھُ انویسٹِگیشن تھوڑا ضروٗرت کرنٕچ حظ یِمن وٕچھو کہِ بیسِک وجہ کیٛاہ چھُ ژاس آسنُک یِمن ما پیٚیہِ یِتھُے اَسہِ پلمنری فنکشن ٹیسٹ کرُن یا ایکٕس رے اکھ کرُن یا ہو سکتا ہے کُنہِ وقتہٕ رِفلکس تہِ یُس بہٕ گۄڈٕ ٲسۍ وَنان سُہ تہِ ہیٚکہِ کاز ٲسِتھ یِمن ژاس آسنُک تہٕ تۄہہِ پیٚوٕ حظ ڈاکٹر صٲب نِش گژھُن کٲنٛسہِ چھاتہِ ہِنٛدِس ڈاکٹر صٲبس نِش تِم کرن اتھ مُلاحظہٕ بیٚیہِ کرن تِم کینٛہہ ٹیسٹ وغیرہ یہِ وٕچھنہٕ خٲطرٕ کہِ یہِ بیسِکلی وجہ کیٛاہ چھُ تۄہہِ یہِ یوٗتاہ کالہٕ پٮ۪ٹھ ژاس گٔژھ نہٕ کنٹِنیوسلی روزٕنۍ کینٛہہ تۄہہِ امیُک مطلب گوٚو کانٛہہ نتہٕ کانٛہہ تیُتھ چیٖز چھُ تۄہہِ أنٛدرٕ کِنۍ ییٚمہِ سۭتۍ تۄہہِ یہِ مُستقل چھُ روزان یہِ پرابلم تہٕ یہِ چھُ اَسہِ وٕچھُن اتھ پیٚن کینٛہہ ٹیسٹ وغیرہ کینٛہہ کرٕنۍ تہٕ تمہِ پتہٕ ہٮ۪کو اتھ ایڈوایس کٔرِتھ کہِ فٔردر کیٛاہ چھُ کرُن حظ. جی ڈاکٹر صاحب. تو ڈاکٹر ہم بات کر رہے تھے کہ یہ جو پرسسٹنٹ کف رہتی ہے آپ اس کی بات کر رہے تھے. ڈاکٹر صاحب جو یہ کووڈ ریکورڈ پیشنٹس ہیں کیا ٹھیک ہونے کے بعد جب وہ گھر جاتے ہیں نارمل لائف میں آتے ہیں کیا ان کے ساتھ کوئی ایسا سمٹم کیونکہ مجھے بہت سارے پیشنٹس نے ایسا بولا کہ ڈاکٹر صاحب سے پوچھیے گا کہ ہمیں ٹھیک ہونے کے بعد بھی اپنا آپ بیمار لگ رہا ہے فٹ نہیں لگ رہا ہے اپنا آپ ہی کتنا ٹائم لے گا. سب لوگ ہمیں کہتے ہیں کہ ڈائٹ اچھا لے لو لیکن ہاؤ مچ ٹائم ول اٹ ٹیک جب وہ نارمل فٹ فیل کرے. دیکھیے کووڈ جورنگ کووڈ تو سمٹمس الگ ہوتے ہیں جیسے سور تھروٹ کھانسی زکام ہونا نیزل کنجیشن تھروٹ کنجیشن سانس پھولنا چیسٹ پین لاس آف ٹیسٹ لاس آف اسمیل تو یہ دھیرے دھیرے ہم دیکھتے ہیں کہ یہ دھیرے دھیرے ریکور ہو جاتے ہیں یہ والے سمٹمس. تو کچھ پیشنٹس میں سب سے کامن ہم نے دیکھا فیٹیگ یعنی تھکاوٹ اور لسٹ لیسنس
یہ ہم دیکھ رہے ہیں کہ یہ پرولونگ رہتا ہے سمٹم, لیکن میجورٹی آف دا سمٹمز 2-3 مہینے میں دھیرے دھیرے یہ ریکور کر لیتے ہیں یہ والے سمٹمز. تیل چھنس پتہ فالو اپ ضرورت ٹھیک ٹھاک یوتانی فٹ کر فیل فالو اپ چھُنہٕ اگر یم ڈاکٹر صٲبس نش گژھن تم دن امس ریشورنس کہ نہ یم سمٹمز یم چھ تِتھ سمٹمز یم أسۍ وار وار رِکور ہیکو گٔژھِتھ بیکاز وائرل ڈِزیٖز منٛز چھِ یوٗجولی أسۍ وٕچھان کہ فیٹیگ از دا موسٹ کامن سمٹم یُس امہِ پتہٕ چھُ روزان تہٕ یتھ منٛز وٕچھ اَسہِ کہ یم تہِ اَسہِ پیشنٹس یم چھِ یمن چھِ یہِ فیٹیگ روزان واریاہس کالس, باقٕے سمٹم چھِ سٲری رِکور کران. یہ موسٹ کامن یہ فیٹیگ اراؤنڈ 2 to 3 months اٹ ٹیکس, پتہٕ چھُ گریجولی رِکور گژھان. سیکنڈ کلاس آف پیشنٹس گٔے تِم یمن لنگس چھِ آسان واریاہس حدس تام انوالو گٔژھِتھ, یم چھِ کووِڈ پارٹ چھُ یمن رِکور گژھان. مگر یُس أسۍ اتھ منٛز وٕچھان چھِ یُس یہِ نمونیا لنگسن منٛز گژھان چھُ, لنگس پننہِ واپس پننہِ آرجنل سٹیٹس منٛز یِنس منٛز چھُ اتھ ٹایم لگان. سُہ ٲسۍ تن ایکس رے حسابس منٛز یا سمٹمیٹکلی کیازِ واریاہ پیشنٹ یم اَسہِ وٕچھ کہ یم اَسہِ گرٕ پیٚیہِ سوزٕنۍ آن آکسیجن, تمن چھُ آن آکسیجن پتہٕ روزان. مگر پتہٕ یُتھُے یمن لنگس چھِ یم چھِ وارٕ وارٕ 2 رٮ۪تھ تام 3 رٮ۪تھ تام چھِ لگان, یم چھِ یوٗجولی پتہٕ رِکور کران, یمن چھِ لنگس پتہٕ آرجنل سٹیٹس پٮ۪ٹھ واتان. تہٕ پتہٕ چھُ آکسیجن ڈِمانڈ تہِ یمن کم گژھان, تہٕ پتہٕ چھِ یم یِتھ کٔنۍ نارمل انسان چھُ اکھ آسان تِتھے پٲٹھۍ چھُ ریزیڈول پتہٕ چھُنہٕ تیوٗت اتھ روزان میکسمم پیشنٹن منٛز کِہیٖنۍ حظ. رائٹ ایک اور کال ہے ڈاکٹر صاحب, ہم لے لیتے ہیں. ہلو ہلو جی جی السلام علیکم. السلام علیکم. جی السلام علیکم. ہاں السلام علیکم. ڈاکٹر السلام علیکم. وعلیکم السلام. جناب مےٚ تھوڑا چیسٹس منٛز تُہۍ ؤنِو ناو پنُن حظ کتہِ پٮ۪ٹھ چھُ؟ منظور احمد چھُس ناپورہ سری نگر پٮ۪ٹھ. ہاں منظور صٲب ؤنِو. مےٚ ٲس تھوڑا بہت چیسٹس منٛز انفیکشن مےٚ باسان, بیٚیہِ مےٚ چھِ ژاس یِوان خطرناک, بیٚیہِ چھَس مےٚ صُبحٲے سیٚرِ گژھنہٕ سۭتۍ گٔے مےٚ باسان پھۄکھ آسان گوٚمُت تَتٮ۪ن نا بلاک. اتھ کیٛاہ وجہ ہیٚکہِ ٲسِتھ؟ وٕچھِو تُہۍ چھِو وَنان کہِ تھۄکھ چھِ أنٛدرٕ بلاک گٔمٕژ تہٕ بیٚیہِ ژاس چھِ یِوان تہٕ اکھ چھُ مےٚ مارنِنٛگس منٛز, بیٚیہِ چھِ یِوان تھوڑا بہت مےٚ شامن یہِ چھُس بہٕ شۄنٛگان آز. اچھا فیور وغیرہ ما اوس؟ نہ نہ کِہیٖنۍ نہٕ ٹوٹل. ڈسٹ تِمن چھُ ایلرجِک وغیرہ ما چھُو تُہۍ؟ نہ ایلرجی چھَنہٕ کِہیٖنۍ نہٕ. وٕچھِو یِمن ما آسہِ ماینر انفیکشن یہِ چیسٹس منٛز, یِمن چھُ باسان کہِ أنٛدرٕ چھُ تھوڑا بلغم یِوان أنٛدرٕ جمع, تہٕ اگرے یِم ڈاکٹر صٲبس نِش گژھن تِم ما دِنۍ یِمن کینٛہہ ایکسپیکٹورنٹ یا کینٛہہ دوا ییٚمہِ سۭتۍ یِم بلغم یِم گُملاونُک دوا چھُ یِوان کینٛہہ دوا, تَمہِ سۭتۍ اگرے یِمن یہِ 5-6 دۄہن کھٮ۪تہٕ انشاء اللہ یِمن گژھن یِم سمٹمز رِزالو. یہِ مگر یِمن پزِ ڈاکٹر صٲبس نِش گژھُن, تِمے کرن یِمن ایگزامن تہٕ تِمے دِنۍ پتہٕ دوا حظ. ڈاکٹر صٲب وۄنۍ ؤنۍتو تُہۍ أزیُک اَسہِ ٹاپِک چھُ کامنسٹ ایلمنٹس کیٛاہ چھِو تُہۍ وٕچھان ڈسپایٹ ایج یا جینڈر, کیٛاہ چھُ وَندَس منٛز سبسے عام پرٛابلِمٕز کیٛاہ چھِ گژھان, یِم چھا سِوِیَر آسان کِنہٕ یِہوٚے لۄکُٹ مۄکُٹ ژاس واسٕے چھِ؟ وٕچھِو وَندَس منٛز چھِ أسۍ وٕچھان کہِ یِم اَسہِ اَپر تہٕ لوور ریسپریٹری ٹریکٹ اِنفیکشن چھِ آسان یِمن چھِ زیادٕ پریولنس گژھان. یہِ چھُ بیسِکلی یُتھ اَسہِ وَندُک موسم چھُ یِوان, اکھ چھُ اَسہِ گژھان اکھ ٹیمپریچر تہِ کم, بیٚیہِ یُس ہوہَس منٛز نمی ہیومڈٹی چھِ آسان سۄ تہِ چھِ گژھان کم. اَمہِ ہیومڈٹی سۭتۍ چھُ اَسہِ یُس اَسہِ اکھ ریسپریٹری ٹریکٹُک اکھ لوکل امیوٗن سسٹم چھُ آسان یہِ چھُ گژھان ویٖکن. یعنی کہِ اَسہِ یُس مطلب کانٛہہ جراثیٖم گوٚو اندر, کانٛہہ ایلرجن گوٚو اندر, سُہ چھُ اَسہِ آسان نارملی اَسہِ فایٹ کرنٕچ صلاحیت یہِ لگاوو أسۍ واپس نٮ۪بر. مگر یہِ چھِ اَسہِ ونٹرس منٛز کمزور گژھان. امی وجہ سۭتۍ چھِ اَسہِ گژھان وٕچھان کہِ امی کولڈ سۭتۍ چھِ اَسہِ پریسپِٹیٹ گژھان. یِم آلریڈی ایگزسٹنگ پیشنٹس چھِ آسان, تِم ٲسۍ تن COPD, تِم ٲسۍ تن استھما یا کانٛہہ تہِ چھاتہِ ہُنٛد تکلیٖفس منٛز ٲسۍ تن مُبتلا, تِمن منٛز چھُ یوٗجولی انفیکشنز امہِ وقتہٕ زیادٕ گژھان. تہٕ یِمن یُس آلریڈی دود چھُ آسان تتھ چھِ وٕتٕش لگان. تہٕ امہِ علاوٕ تہِ یِمن امیوٗن سسٹم کمزور آسہِ یا ایسپیشلی یِم اَسہِ بُزرگ چھِ آسان, بچہِ چھِ آسان, یِمن چھِ امیوٗنٹی ویٖک آسان, یِمن منٛز تہِ چھِ أسۍ وٕچھان کہ اپر تہٕ لوور ریسپریٹری ٹریکٹ انفیکشنز چھِ انسیڈنس آسان زیادٕ ونٹر بِکاز آف دِس کولڈ اینڈ لو ہیومڈٹی. اس لیے اَسہِ پزِ امہِ وقتہٕ یی کرُن کہِ یِم آلریڈی ایگزسٹنگ مریض چھِ تِمن پزِ ونٹر برونٛٹھٕے پننِس ڈاکٹر صٲبس نِش صلاح مشور خٲطرٕ گژھُن. تِم کرن تِمن تھوڑا پننِس ٹریٖٹمنٹس منٛز تھوڑا ردٕ بدل کرن, ییٚمہِ سۭتۍ تِمن پتہٕ یہِ آگزلری ایگزسٹنگ پرابلم چھِ یہِ گژھِ نہٕ کینٛہہ. تِم کرن یِمن ایڈوایس. سیکنڈ, ونٛدس منٛز چھِ أسۍ اکثر وٕچھان کہِ أسۍ چھِ پنُن فلوٗڈ انٹیک یُس چھُ سُہ چھُ واریاہ کم کران. یہِ چھُ اگرے أسۍ لیوٗک وارم واٹر أسۍ زیادٕ چٮ۪مو ونٹرس منٛز, یُس یہِ أسۍ امیوٗن سسٹمٕچ کتھ ٲسۍ کران, تہٕ یہِ چھُ امہِ سۭتۍ ریپلنش چھِ اَسہِ گژھان تہٕ امیُک یہِ لوکل امیوٗن سسٹم چھُ اَسہِ بوٗسٹ اپ گژھان. تہٕ یہِ چھُ اکھ سمپل اکھ میجر یُس أسۍ ہٮ۪کو گرِ استعمال کٔرِتھ, ییٚمہِ سۭتۍ أسۍ یِم انفیکشن ہٕنٛز انسیڈنس ہٮ۪کو کم کٔرِتھ. اَسہِ ییٚلہِ تہِ ونٛدس منٛز ڈاکٹر صٲب ونان چھِ کہِ تریش چیٚیِو, سرد گرم تریش چیٚیِو, أسۍ چھِ گژھان حٲران کہِ ڈاکٹر
डॉक्टर साहब क्या वंदस मज वन त्रेश, मगर हम शायद ये बात नहीं समझते हैं कि ये जो पानी है ये विंटर में भी हमारे जिस्म को बहुत ज़्यादा ज़रूरत इसकी होती है। एक और कॉलर जुड़ गए हैं हमारे साथ, ले लेते हैं ये एक और कॉल। जी हेलो। अस्सलाम वालेकुम। जी अस्सलाम वालेकुम। जी मैम, मेरा डॉक्टर साहब से सवाल था। नाम बताइए और आप कहाँ से बोल रहे हैं? जी मैं साहिल रसूल छानपुरा से बोल रहा हूँ। छानपुरा से। जी ताहिर साहब। जी मैम, डॉक्टर साहब से मुझे ये सवाल था कि जो कोविड में जो एक चीज होती है लॉस ऑफ स्मेल एंड लॉस ऑफ टेस्ट जी, तो जब कोविड नेगेटिव फिर आती है रिपोर्ट, तो इसको कितना टाइम लगता है वापस रिजुविनेट होने में, यानी फिर से वापस आने में उस स्मेल को और उस टेस्ट को? या आ भी सकती है, नहीं भी आ सकती है? डॉक्टर साहब उस पर कुछ गौर फरमाएं। देखिए, आपका जो सवाल है इसमें कोई डेफिनेट टाइम फ्रेम तो नहीं होता है, लेकिन अभी तक तो हमने कोई ऐसा पेशेंट नहीं देखा कि जिसकी ये लॉस ऑफ टेस्ट या लॉस ऑफ स्मेल परमानेंट हो जाए। हर कोई रिकवर कर लेता है, कोई जल्दी कर लेता है, किसी को थोड़ा टाइम लगता है। तो ऑन एन एवरेज हम देख रहे हैं कि ऑन एन एवरेज 2 to 3 वीक्स में मेजॉरिटी ऑफ द पीपल जो है उनमें ये रिगेन हो जाता है, लॉस ऑफ टेस्ट और लॉस ऑफ स्मेल भी। अगर किसी को हो सकता है किसी को थोड़ा प्रोलॉन्ग टाइम लग जाए, लेकिन ऐसा हमने अभी तक कोई केस नहीं देखा है हमारी नज़र में जिसका ये परमानेंटली लॉस हो गया। ओके, एक और कॉलर डॉक्टर साहब जुड़ गए हैं, ले लेते हैं। हेलो हेलो। अस्सलाम वालेकुम। जी अस्सलाम वालेकुम। राजबाग पे बह शबनम गुल। हाँ शबनम जी, वन तो सवाल पन सवाल मे फादरस एज 70 years, तिम CA पेशेंट CA स्टॉमक उस तिमन, तो तम पत गो तिमन ओत्र कोविड। अच्छा, शुक्र अल्लाह ताला कुन तिम गई वन रिकवर। वन उस में डॉक्टर साहबस वन CA पेशेंट तिमन मा एहतियात थवन। दम कत तिम वन मे कोठन हेमथा कह वथन विज थोड़ा प्रॉब्लम बसान, थकावट हिश या बेहन विज। दम सवाल मे पान त कोविड गोमुत, तिमन पत गो मे तो शुक्र अल्लाह ताला कुन बह गयस मतलब रिकवर। मे शिकायत मे शानन दाग कोठन मतलब जॉइंटन, तो बोजन किन वारिया कोविड पेशेंटन निश बोजान यह कैंसस कालस यह दाग रोजान। तो बह पृछा डॉक्टर साहबस क्या यह सिम्टम कोविड पत ही अलामत रोजान दाग करान या तूर लगान, मतलब आज शीन यह पाई तूर मज आसानी जोड़न वोड़न दाग, मगर मे अम ब्रो वशनेर तथ मज गई मे प्रॉब्लम मतलब जोड़न दाग कर। शबनम जी गोट मुबारक तुम रिकवर दशवी कोर्मुत, तो मगर ओतान कत करान कि पोस्ट रिकवरी कोविडस मज यह थकावट दाग आसन यह कॉमन चीज़, यह गि इंशाल्लाह वार वार युथी टाइम गि पास यह गो पाने रिकवर तुह तो फादर तुहद तिम तन। इस कोविड तुम वन कि तिमन मा रोज क्या रेजिडुअल, अगर कोविड इन्फेक्शन तिम रिकवर गमत, नेगेटिव गमत, लंग्सन पे कहीं इन्वॉल्वमेंट, तो तेल अल्हम्दुलिल्लाह वन फर्दर वन कहीं खतरे तुथ कि यमन गम खुदा न खास कह कॉम्प्लिकेशन, मगर यमन वन पूर पाई कह कि फर्दर ब्याक इन्फेक्शन मा हेक गच्छित, इसलिए यम ते एहतियात यम एडवाइजरीज यम ते एहतियात कंटिन्यूसली नीन तिम पजन तो अम पत नीन, ताकि खुदा न खास बे गछ यमन इन्फेक्शन गसन तुथ कह। शुक्रिया डॉक्टर साहब। वन यम प्रॉब्लम्स गसान वंदस मज अत क्या ओवरऑल अगर परहेज कत करो ना गरस में सारी बात हेकन फॉलो करित, सो क्या परहेज क्या खान पानस मज या वथनस बेहनस मज या बेजिजक नबर नेरान बाजार गछान या निबर कन शुर बेहवान वारियस कालस या बुजुर्ग मस्जिद मज गछान सुबह शाम, ओवरऑल वन तो परहेज क्या पज कर? वो गोडनेथ इम्पॉर्टेंट चीज गोडनेथ आइडेंटिफाई कर कि हाई रिस्क पीपल कम हाई रिस्क गई तिम यम एल्डरली बच्चे या तिम यम बाकियन तकलीफन मुबतला यमन इम्यून सिस्टम कमजोर तो यमन पज ना अननेसेसरीली नबर नेरुन अम वक्त कहें, अगर मजबूरी तेल प्रॉपरली क्लोथ्स टेम्परेचर यम मेंटेन रोज यमन अंदर किन या पूर नस कवर कर नबर नेरुन, तो तेली पज यमन नबर नेरुन। बह गो अंदर तिथ पे थवन कि कोशिश करान कि रूम टेम्परेचर गस मेंटेन करन, मगर रूम कमरा आसे तथ गस प्रॉपर वेंटिलेशन आसनी क्या एबनॉक्शियस गैसेस गसान अंदर जमा या तम अलावा यम एलर्जन वगैरह डस्ट वगैरह यह अति गसान जमा, तो प्रॉपर आउटलेट आसान यमन कहें, इसलिए अंदर टेम्परेचर मेंटेन करन, मगर
وینٹلیشن گژھِ پراپر آسٕنۍ یا أسۍ چھِ روٗم ٹیمپریچر تیوٗتاہ گرم تھاوان أنٛدرۍ کِنۍ پتہٕ چھِ اچانک تران ٹھنڈی کُن یہِ چھُ اکھ پریسپٹیٹنگ اکھ فیکٹر آسان ییٚمہِ سۭتۍ یِمن کولڈ انڈیوس سپازم چھِ ہٮ۪کان گٔژھِتھ یا واش روٗمس منٛز چھِ أسۍ گژھان واش روٗمس منٛز چھُ آسان ماینس ٹیمپریچر ہُہ تہِ چھُ آسان اَسہِ تھوٚومُت اَسہِ ہیٖٹ اپ کٔرِتھ تہٕ یِم احتِیاط چھِ اَسہِ تَمہِ وقتہٕ نِنۍ ٹیمپریچر ایبرپٹ چینج آف ٹیمپریچر گژھِ نہٕ گژھُن کینٛہہ یا أسۍ ٲسۍ گۄڈٕ کران کتھ کہِ تریش وغیرہ تریش لیوٗک وارم واٹر پلینٹی آف لیوٗک وارم واٹر یہِ ہیٚکہِ اَسہِ پروٹیکشن دِتھ یا اَسہِ چھِ واریاہ چیٖز ونٛدس منٛز تِم بندٕے ژھٕنان کٔرِتھ فروٗٹس یا باقٕے چیٖز چھِ آسان اَمہِ سۭتۍ ہسا گژھِ چھٲتۍ خراب بالکل دۄد چھُ ییٚمہِ سۭتۍ ہسا گژھِ چھٲتۍ خراب یِم چھِ مِتھ سٲری یِم اگرے کٲنٛسہِ ڈِفنِٹ اگرے کٲنٛسہِ چھِ کُنہِ چیٖزٕچ ایلرجی چھےٚ سُہ ہیٚکہِ سُہ چیٖز ایوایڈ کٔرِتھ مگر اکھ جنرلایزڈ اکھ یِم فروٗٹس یا دۄد بنٛد کرُن یِم چھِ آسان فُل آف وایٹمنز مِنرلز نیوٗٹرینٹس اینٹی آکسیڈنٹس یِم اَسہِ پروٹیکٹ چھِ کران باڈی اگرے یِم روٗم ٹیمپریچرس پٮ۪ٹھ یِن گرم آبس منٛز تراون تمہِ پتہٕ اگرے یِم کھٮ۪ن یِم دِن اَسہِ پروٹیکشن نہ کہ نۄقصان واتناوان بالکل صحیح ڈاکٹر صاحب ایک اور کالر ہمارے سے جڑ گئے ہیں لے لیتے ہیں ہلو السلام علیکم جی السلام علیکم جی میں سمیر بول رہا ہوں عیدگاہ سے جی سمیر صاحب پوچھیے سوال اپنا جی میں ایکچولی آج سے ڈیڑھ دو مہینے پہلے کووڈ پیشنٹ تھا جی اب یہ ہے کہ دراصل 10-15 دنوں سے میرا چیسٹ بہت خراب ہو رہا ہے جی پہلے تو میں ریکور ہوا تھا میرا ٹیسٹ نیگیٹو بھی آ گیا جی مگر وۄنۍ چھِ گژھان کینٛہہ دۄہ 2 دۄہ 3 دۄہ مےٚ چھِ ٹیسٹ گژھان بیٚیہِ خراب زُکام ژاس پتہٕ چھُس بہٕ سِمیل وِمیل گری کراوان چیک مگر الحمدللہ سُہ چھُ یِوان برابر ٹیسٹ ویسٹ برابر وۄنۍ گوٚوُس بہٕ تہِ پریشان یہِ دوا واریاہ وۄنۍ چھُس بہٕ ڈاکٹر صٲبس ایڈوایز نہ وٕچھو سمیٖر صٲب تُہۍ ؤنِو مےٚ اکھ چیٖز یُتھُے کووِڈ اوس تۄہہِ تَمہِ پتہٕ گٔیوٕ تۄہہِ وۄنۍ یِم 2 رٮ۪تھ بیٚیہِ سِمٹمز ظٲہِر تہٕ کووِڈٕ برونٛٹھ ما اوسوٕ تۄہہِ اکثر آسان چھٲتۍ خراب نہ کِہیٖنۍ نہٕ وٕچھِو یِم چھِ وَنان کہِ یِمن چھُ 2 رٮ۪تھ پتہٕ وۄنۍ گٔمٕتۍ بیٚیہِ چھٲتۍ خراب تہٕ ضروٗری چھُنہٕ کینٛہہ کہِ یِم آسہِ بیٚیہِ کووِڈ اِنفیکشنٕے یہِ ہیٚکہِ بیٚیہِ کانٛہہ وایرل اِنفیکشن ٲسِتھ یا بیکٹیریل اِنفیکشن ٲسِتھ یِمن تہِ پزِ ڈاکٹر صٲبس نِش گژھُن تِم کرن یِمن مُلاحظہٕ تِم وٕچھن کہِ وجہ کیاہ چھُ یِمن سِمٹمز آسنٕکۍ اگرے یِمن کانٛہہ وایرل اِنفیکشن آسہِ سُہ چھُ یوٗجؤلی 5 to 7 days منٛز پانے پتہٕ سیلف لِمٹنگ آسان پانے چھِ تِم علامات گژھان ختم مگر اگرے بیکٹیریل اِنفیکشن آسہِ باقٕے کینٛہہ تیٚلہِ ما تھاوان یِمن اینٹی بایوٹِک کینٛہہ تہٕ تمہِ سۭتۍ گژھِ یِمن انشاء اللہ رِزالو یِم سِمٹمز تہٕ بیٚیہِ یہِ سمیل ٹیسٹ أسۍ یِم وَنان چھُ مےٚ برقرار مگر یہِ چھُنہٕ ہر کانٛہہ سِمٹم گژھان ہر کٲنٛسہِ کووِڈ پیشنٹس ہر کانٛہہ سِمٹم کینٛہہ کٲنٛسہِ آسہِ کووِڈ تٔمِس ہیٚکہِ سمیل تہٕ ٹیسٹ برقرار تہِ ٲسِتھ یا میجارٹی ٲسۍ یِتھ کٔنۍ گۄڈٕ تہِ ٲسۍ أسۍ کتھ کران کہِ میجارٹی آف پیشنٹس یِم چھِ آسان یِم چھِ یوٗجؤلی آسان اے سِمٹمیٹِک یعنی کہِ یِمن چھُنہٕ آسان علاماتٕے کینٛہہ تکلیٖفٕکۍ سور تھرٛوٹ یا ہوٚٹ گوٚو خراب یا فیٖور کھوٚت اکہِ دۄہ پتہٕ چھِ آسان تِم فار فُل ٹینیور آلموسٹ اے سِمٹمیٹِک اس لیے کووِڈ چھُ ہٮ۪کان تِتھ پٲٹھۍ تہِ گٔژھِتھ واریاہن پیشنٹن تِمن چھنہٕ پاے تہِ آسان اَسہِ چھُ آسان کووِڈ انفیکشن أنٛدرۍ کِنۍ گوٚمُت. بالکل صحیح. ایک اور کالر ہیں ڈاکٹر صاحب ان کا بھی سوال لے لیتے ہیں. ہلو شاید کنیکٹ نہیں ہو رہا ہے تو ڈاکٹر صاحب یہ تو ہم نے بات کی کہ احتیاطی تدابیر کیا ہیں جو ونٹر میں ہیں جس پہ ہم نے فالو کرنا ہے. کیا اکثر چھِ لُکھ وَنان بہٕ چھُس ٹھیٖک بہٕ چھُس ہیلدی مےٚ کیٛاہ ضروٗرت چھِ. ہلو Hello. جی ہلو. Yes. جی. Yes. Can you hear me? جی جی. Good evening. Good evening. Good evening. I could not hear because there is no light. I could not hear anything. I didn't see anything. But I can tell you the winter-related problems are there. The doctors may have given the whole explanation, but the time is less. Because the time is less, I will connect sometime next time. Thank you. Sure. Thank you very much. تو یہ شاید سمجھ گئے کہ وقت زیادہ نہیں ہے. جی ڈاکٹر صاحب تو اکثر چھِ أسۍ وٕچھان کہِ أسۍ چھِ کَران پانَے چھِ نِوان کَف سِرپ ییٚلہِ نہٕ یِژھ کینٛہہ پرٛابلِم چھِ گژھان یا پانَے چھِ أسۍ اینٹی بَیاٹِک نِوان ییٚمہِ سۭتۍ پَتہٕ کینٛہہ باقٕے پرٛابلِم گژھان چھِ بَچَن منٛز چھِ گژھان کینٛہہ پرٛابلِم تو اَتھ منٛز چھِ أسۍ اکثر یی وَنان کہ ڈاکٹر صاحب کے پاس جانے کا مطلب ہوتا ہے شاید بہت سارا خرچہ کیونکہ وہ ایکس رے کرنے کو بولیں گے وہ یہ سب دوائیاں لینے کو بولیں گے یا بہت لمبی چوڑی دوائی. تو آپ ناظرین کو سیلف میڈیکیشن کے حوالے سے میں چاہوں گی کیونکہ اس سیزن میں بہت زیادہ سیلف میڈیکیشن ہوتی ہے. میں نے دیکھا ہے ایک کے لیے دوا آتی ہے وہ سارا گھر کھا لیتا ہے ہر فرد گھر کا کھا لیتا ہے. وہ ایک میں آپ سے میسج چاہوں گی اپنے ناظرین کے لیے. دیکھیے میں لوگوں سے یہی اپیل کرتا ہوں کہ یہ جو اینٹی بایوٹک اننیسسریلی یوز کرتے ہیں لوگ اوور دا کاؤنٹر کسی کو زکام ہو گیا کھانسی ہو گیا تو وہ کسی کمپاؤنڈر کے پاس چلا گیا یا کہیں اور چلا گیا خود سے دوائی لے لی وہ ایک مکسچر لے لیتا ہے. ایک اینٹی بایوٹک بھی ایک کف سرپ بھی لے لیا اینٹی الرجک بھی لے لیا سب کچھ لے لیا. لیکن بہتر افضل یہی رہتا ہے کہ اگر وہ نیئرسٹ اپنے ہاسپٹل
पे जाए या कोई हेल्थ सेंटर पे जाए, एटलीस्ट डॉक्टर साहब एक एग्जामिन करेंगे, उसके बाद वो डिसाइड करेंगे कि इनको एंटीबायोटिक की ज़रूरत है कि नहीं, क्योंकि वायरल डिजीज़ में हम अक्सर देखते हैं कि उसमें एंटीबायोटिक की ज़रूरत ही नहीं पड़ती है। सिंपल सिम्टोमेटिक ट्रीटमेंट बाय कफ सिरप या पैरासिटामोल वगैरह फीवर कंट्रोल के लिए या कुछ एंटी एलर्जिक से ही काम चल जाता है। तो इसलिए अननेसेसरली ओवर द काउंटर खुद से मेडिसिन लेना, एक तो इसमें साइड इफ़ेक्ट्स भी हैं और दूसरी इनमें एंटीबायोटिक की रेजिस्टेंस भी हो जाती है। जब फिर सही में एंटीबायोटिक की ज़रूरत पड़ती है उस टाइम फिर ये दवाइयाँ असर नहीं करती है। बहुत खूब। तो वही बात हो गई कि नीम हकीम ख़तरा जान, तो हम खुद इलाज ना करें कि मुझे डॉक्टर ने दिया है तो मैं घर के बाकी फ़र्द को भी दे दूँ। डॉक्टर साहब, अल्फाज तो हमारे पास है ही नहीं कि हम किस तरह से आपका शुक्रिया करें, लेकिन हम ये कह सकते हैं कि हमें बेशक इस पर कोई दो राय नहीं है, नाज है कि आपने जितनी हार्ड वर्क इसमें डाल दी, आपने जिस तरह से अपनी टीम को गाइड किया, जिस तरह से स्ट्रेटेजाइज़ किया, इस सबको हमारी दुआएं आपके साथ है। अल्लाह हमें इस वबा से बचाए और जो नॉर्मल आप काम करते हैं बस वो आप करते रहें और हमारे मरीज़ आपसे मुस्तफ़ीद होते रहें। बहुत बहुत शुक्रिया डॉक्टर साहब, कीमती वक्त निकाल कर स्टूडियो में आने का। इंशाल्लाह फिर मौका मिलेगा, फिर आपको दावत देंगे और आपसे मज़ीद बात करेंगे। तो नाज़रीन, ये तो थे हमारे आज के मेहमान। बेशक वक्त की कमी है लेकिन वक्त का एहतराम शायद सबसे ज़रूरी है। तो आज के लिए हमें दे दीजिए इजाज़त। इंशाल्लाह बहुत जल्द फिर मुलाकात होगी अगले मेहमान के साथ। जब तक के लिए अल्लाह हाफ़िज़।